یُس یہِ سیٖزَن گوٚو سٹاٹ سون میوٕ باغَن ہُنٛد سیٖزَن گوٚو سٹاٹ گۄڈنٮ۪تھ ؤنۍ تو ہاٹیٖکَلچَرَس کِتھ کٔنۍ بَچاوون أسۍ یہِ ہاٹیٖکَلچَر وٕچھ حظ یِتھ پٲٹھۍ تۄہہِ صحیح فرمووُ سٲنۍ یۄس سون یَتھ بیک بون چھِ اِکنامی ہِنٛز کَشمیٖرَس منٛز سۄ چھِ ہاٹیٖکَلچَر ہاٹیٖکَلچَر منٛز تہِ چھُ ژوٗنٛٹھ یُس زَن ایپٕل چھُ سُہ چھُ مین اَکھ اَتھ فیکٹَر یُس سٲنِس یَتھ اِکنامی پَکناوان چھُ وۄنۍ اگر اَتھ اِکنو اَتھ سٲنِس سٮ۪کٹَرَس یَتھ ژوٗنٛٹھۍ سٮ۪کٹَرَس یا سٲنِس مٮ۪وٕ باغَن کینٛہہ کُنہِ قٕسمٕچ کینٛہہ خرٲبی گژھِ یا کیٚمٮ۪ن ہُنٛد یا بٮ۪مارٮ۪ن ہُنٛد حملہٕ گژھِ سُہ گژھِ ڈٮ۪رٮ۪کٹ اِفٮ۪کٹ سانہِ پرٛوڈَکشَن پٮ۪ٹھ سانہِ پرٛوڈَکشَن پٮ۪ٹھ گوٚو سٲنِس اِکنامی پٮ۪ٹھ گژھِ ڈٮ۪رٮ۪کٹ اِفٮ۪کٹ تَمہِ کِنۍ چھِ أسۍ یِمَن یِم اَسہِ باقٕے کینٛہہ اَسہِ مُشکِلات چھِ یِوان اَتھ مٮ۪وٕ صنعتہِ منٛز سَپوز کیٚمٮ۪ن ہُنٛد چھُ اَسہِ بٮ۪مارٮ۪ن ہُنٛد چھُ اَسہِ یِم چھِ کینٛہہ مُشکِلات یِوان یِہُنٛد وقتَس پٮ۪ٹھ تدورُک کَرُن سُہ چھُ بَچاو سانٮ۪ن باغَن خٲطرٕ سُہ چھُ بَچاو سانہِ اِکنامی خٲطرٕ حظ وٕچھ حظ وٕنکٮ۪س تۄہہِ وٕنکٮ۪س چھُ یہِ فرمووُ زِ ٹایم ہیوٚت وۄنۍ واتُن آز چھُ وۄنۍ اینڈِنٛگ سٹاٹ گوٚو اَسہِ منٛز چھُ ییٚکیٛاہ اَتھ منٛز وٕنکٮ۪س اَسہِ ہیوٚتُن وۄنۍ دَوا پوشُن ٹایم تہِ گژھُن کیٚمٮ۪ن کرٛیٖلَن تہِ ہیوٚتُن زُو وَژُن تِم تہِ ہیٚکن وۄنۍ ایٚکٹِویٹ گژھٕنۍ سپرِنٛگ ووت سونٛت ووت وۄنۍ وٕچھ حظ اَتھ منٛز وٕچھ بہٕ اَتھ گۄڈنِکی یۄس اَسہِ کَتھ چھِ أسۍ کَرٕنۍ أسۍ چھِ وَنان أسۍ تِلہٕ سپرے کٔرِو حظ تِلہٕ سپرے چھِ اَسہِ کَرٕنۍ تیٚلہِ ییٚلہِ باغن ژٕ کر چھِرکاو یا تھاوسکھ ناو ایچ پی ٹی یَس کُلۍ تیٖل ترٛاو شُدار مٮ۪وٕ وۄپداو اپنے میوا باغات کو شاندار اور جاندار بنانے کے لیے ایچ پی ٹی یَس سپرے وایل کا استعمال آج ہی کریں ذرائع یونیورسٹی اور سینٹرل انسیکٹ بورڈ کی طرف سے تسلیم شدہ ایچ پی ٹی ایس آئل آپ کے میوہ باغات کو نہ صرف سنجو سکیل اور ریڈ مائٹ جیسی بیماریوں سے بچاتا ہے بلکہ کشمیر کے میوہ باغات کا محافظ ایچ پی ٹی ایس او آئل 60 سال سے کشمیر کے ہر فروٹ گرور کا آزمایا ہوا ایچ پی ٹی ایس او آئل کشمیر میں سب سے پرانا اور آزمایا ہوا آئل سپرے جس پر گھر گھر کا بھروسہ ہے ایچ پی ٹی ایس او واٹر وائٹ پریمیم آئل جو آپ صرف 7 لیٹر پانی میں 1 لیٹر ایچ پی ٹی ایس او آئل استعمال کر کے اپنے باغوں کو چھڑکاؤ کر سکتے ہیں خریدنے کے لیے وزٹ کریں ایچ پی ٹی ایس او کے با اختیار ڈیلر گوسیا موٹر شریف آباد متصل انصاری ٹویوٹا بائی پاس سری نگر مزید معلومات کے لیے رابطہ قائم کریں 7006258456 یا 7006436488 اسہِ راتُک ٹیمپریچر 4 ڈگری ہیوٚر ہیوٚر آسہِ بہٕ اگر بہٕ أزِچ کَتھ کَرٕ اگر پٔتمٮ۪ن 2 راتَن ہُنٛد ٹیمپریچر 4 ڈگری ہیوٚر اوس تیٚلہِ چھِ تِلہٕ سپرے آ تیٚلہِ چھِ سپرے کَرٕنۍ وٕچھ حظ آز وٕچھو تُہۍ آز چھُ اِریٹِک ٹیمپریچر روزان مٔنٛزۍ چھُ گژھان 2 تہِ مٔنٛزۍ چھُ گژھان 1 تہِ مٔنٛزۍ چھُ گژھان 3 تہِ وٕنہِ گوٚو نہٕ 4 راتُک ٹیمپریچر کٔرِتھ کِہیٖنۍ ییٚلہِ تہِ آز کٮ۪ن چھُ وۄنۍ تۄہہِ چھُو آز کٮ۪ن موبایلَس پٮ۪ٹھ سورُے موسم آسان ہفتُک موسم آسان پاے یِتھُے باغ وٲلِس باسہِ نا 3 یا 4 راتَن ژۄن راتَن روزِ کَنٹِنیوٗ مِنِمَم ٹیمپریچَر مِنِمَم گوٚو راتُک ٹیمپریچَر روز 4 ڈگری یا 4 ڈگری ہیوٚر یہِ گژھِ پَتہٕ پوٗنٛژمہِ دۄہ سٹاٹ کَرُن سپرے تِلہٕ سپرے أمِس چھُ یہِ باضٲبطہٕ حِساب کَرُن کہِ اَگرے آز صُبحس کٲلکٮ۪تھ روٗد کَنٹِنیوٗ 4 ڈگری ہیوٚر ہیوٚر ٹیمپریچَر تَمہِ بوٚن نہٕ کینٛہہ کیٛازِکہِ اَتھ چھُ اَکھ چیٖز گژھان کٲم ییٚلہِ ٹیمپریچَر ڈاوُن چھُ آسان اِمَلشَن یُس زَن تیٖلُک اَتھ اِمَلشَن چھُ وَنان یہِ چھُ برٛیک گژھان اِمَلشَن گژھِ برٛیک یہِ کَرِ نہٕ پَنٕنۍ کٲم کِہیٖنۍ کیٛازِ ٹیمپریچَر آسہِ ڈاوُن گوٚو یُتھُے أمۍ یہِ وۄنۍ تور أمِس فِکرِ مےٚ روٗد 4 ڈگری ہیوٚر ٹیمپریچَر راتُک یہِ ہیٚکہِ تِلہٕ سپرے کٔرِتھ حظ تِلہٕ نہ 4 دۄہَن کَنٹِنیوٗ ماین 4 ڈگری ییٚلہِ 4 ڈگری ہیوٚر اَبَو آسہِ اَمہِ پَتہٕ ییٚلہِ یہِ تِلہٕ سپرے سٹاٹ کَرِ تیٖلَس منٛز چھُ اَکھ چیٖز حظ یِم کَران مےٚ وٕچھ اَکثر باغ وٲلۍ کیٛاہ کَران أسۍ چھِ وَنان 2 لیٖٹَر ترٛٲیِو ہَتَس لیٖٹرَس سٲنۍ یونیورسٹیٖز رِکَمنڈیشَن چھِ مگر مےٚ حظ وٕچھو اَتہِ چھِ بَدقٕسمٔتی اَکھ یِم حظ ترٛاوان 3 لیٖٹَر تہِ 4 لیٖٹَر تہِ سُہ نہٕ حظ کَرِ نہٕ کانٛہہ یِم دَپان زیادَے اگر ترٛاوو زیادٕ کَرِ زیادٕ کَرِ اَصٕل مگر سۄ چھَنہٕ کَتھ کینٛہہ پوٚز اِنفیکٹ واریاہَن باغ والٮ۪ن پرُژھ مےٚ ہے یہِ حظ گٔے دی منٛگ رام یَتھ مٮ۪وَس اَسہِ رنٛگ وٕنی مٮ۪وَے بَنیو تہٕ رنٛگ کَپٲرۍ آو اِسلیے چھُس بہٕ غلط فہمی یِم چھِ غلط فہمی واریاہَن جایَن چھُس بہٕ فورمَن منٛز وَنان یا ییٚتھ تہِ مےٚ موقعہٕ چھُ مِلان بہٕ چھُس تَتھ وَنان نہ حظ 2 لیٖٹَر چھِ أسۍ وَنان 2 لیٖٹَر چھِ ترٛاوٕنۍ وٕچھ حظ یُس أزیُک آز تیٖل چھُ یِوان یہِ چھُ ہایلی رِفاینٕڈ یِوان اَتھ چھِ آسان یِم زَن اَتھ مین یِم زَن أسۍ زالان ٲسۍ کُلِس برونٛٹھ ییٚمہِ سۭتۍ فایٹوٹاکسِٹی یَتھ أسۍ وَنان چھِ تِم کانٛہہ اِمپیورِٹی چھِ آسان اَتھ کَڑنہٕ آمٕژ کَنٹرول گوٚو سُہ چھُ اِمپیورِٹیٖز یِوان اَمہِ منٛز کَڑنہٕ یُس آز تیٖل چھُ یہِ چھُ نِہٲیتی صاف تیٖل آسان بَڑٕ اَصٕل ڈِسٹِلیشَن کٔرِتھ آسان اَتھ چھِ صرف ترٛاوُن 2 لیٖٹَر ہَتَس لیٖٹَر آبَس منٛز اَمہِ پَتہٕ کوٚر یہِ سپرے بیٚیہِ چھِ أڑۍ باغ وٲلۍ کیٛاہ کَران اَتھ منٛز تہِ ترٛاوان اِنسٮ۪کٹِسایڈ سۭتۍ کیٚمۍ مارنُک دَوا اِنسٮ۪کٹِسایڈ چھُنہٕ اَتھ سۭتۍ ترٛاوُن کِہیٖنۍ مہربٲنی کٔرِتھ بہٕ چھُس آز بیٚیہِ وَنان یہِ چھُ بَڑٕ اِمپاٹَنٛٹ پویِنٛٹ بِلکُل ڈاکٹر صٲب چوٗنٛکہِ تۄہہِ ووٚنوُ ساروی کھۄتہٕ اِمپاٹَنٛٹ پویِنٛٹ کہِ اَتھ مہٕ رَلٲوِو کینٛہہ سۭتۍ اَتھ مہٕ رَلٲوِتھ کٕہٕنۍ اِنسٮ۪کٹِسایڈ کیٛازِکہِ یہِ چھُ اِٹ سٮ۪لف اَن اِنسٮ۪کٹِسایڈ آیِل یُتھُے اَتھ تہِ اگر اِنسٮ۪کٹِسایڈ رَلٲیِو کینٛہہ سۭتۍ مے بی اَتھ گژھن اِنکَمپیٹِبِلٹی اِشوٗز دۄن دَوہَن رَلاونہٕ سۭتۍ چھُنہٕ ٹھیٖک بَنان کِہیٖنۍ بیٚیہِ یُس نہٕ اَسہِ رِکَمنٛڈٕے چھُ کوٚرمُت
یُس نہٕ زرعی یونیورسٹی رِکَمنڈٕے چھُ کوٚرمُت، تُہۍ رَلٲیِو اَتھ تیٖلَس سۭتۍ بیٚیہِ کانٛہہ دَوا تہِ، بیٚیہِ کانٛہہ اِنسیٚکٹِسایڈ تہِ، یا اِنفیکٹ کانٛہہ فنٛجِسایڈ تہِ نہٕ کٕہٕنۍ یُس بٮ۪مارٮ۪ن ہُنٛد دَوا چھُ، سُہ تہِ نہٕ کِہیٖنۍ رَلاوُن. سٕپرے کوٚر کُلِس، سٕپرے کوٚر تَمہِ حِساب کُلِس زِ أسۍ چھِ وَنان ٹُو دَ پویِنٛٹ آف رَن آف. تَمہِ مطلب گوٚو ییٚلہِ بہٕ کُلِس سٕپرے کَرٕ مےٚ گژھِ باسُن نہ سا کُلِس اگر بہٕ بیٚیہِ سٕپرے کَرٕ اَمہِ پَتہٕ پیٚیہِ یہِ پَتھر زٔمیٖنَس پٮ۪ٹھ، گوٚو سُہ گوٚو پویِنٛٹ آف رَن آف، تٔتھۍ چھُ مےٚ سٹاپ کَرُن. ییٚتہِ وٕچھ مےٚ باغ وٲلۍ کیٛاہ کَران، چھَلان کُلِس، سرٛان کَران کُلِس، یوٚتانۍ نہٕ سُہ پَتہٕ یُس پَشپہِ سُہ بۄن سُہ زٔمیٖنَس اَدٕ چھُ کُلِس یَلہٕ ترٛاوان. مہربٲنی کٔرِتھ یہِ چھُ عذاب کَران، یہِ چھُ عذاب کَران ماحولَس تہِ عذاب کَران، پنٛنِس چَندَس گوٚو ٲسۍتھٕے. اَتٮ۪تھ چھُ بَڑٕ اِمپاٹَنٛٹ سَمجھُن یہِ سَمجٲیتو خٲنۍ عام لوٗکھ یا عام زٔمیٖندار یہِ کِتھ کٔنۍ چھُ سُپرے. وٕچھ حظ اگر بہٕ وٕنکٮ۪س کَتھ کَرٕ، یہِ چھُ ڈارمنسی، ڈارمنسی گوٚو پَن ؤتھٕر چھُنہٕ تۄہہِ وٕنکٮ۪س کِہیٖنۍ کُلۍ، وٕنکٮ۪س چھُ خٲلی بیٚیہِ چھِ لَنجہِ. یُتھُے تُہۍ سٕپرے کٔرِو، سٕپرے یُتھُے کٔرِو یُتھُے تۄہہِ باسے سٕپرے یا کُلیا چو یہِ سٕپرے، اَمہِ پَتہٕ اگر بہٕ بیٚیہِ کَرٕ اَمہِ پَتہٕ ہیٚکہِ یہِ پَشپُن بۄن آیہِ سٹاپ، سُہ چھُ زایہِ، کیٛازِ پَش پیوٚو پوٚن سُہ پیٚیہِ زٔمیٖنَس پٮ۪ٹھ، زٔمیٖنَس پٮ۪ٹھ اوس سُہ چھُ زایہِ، ماحولَس تہِ نۄقصان، تُہٕنٛدِس چَندَس تہِ تِہِنٛدِس چَندَس تہِ نۄقصان. اِسلیے چھُ بہتر اَتھ جایہِ سٹاپ کَرُن. بَس اگر بہٕ مانہٕ اگر بالٮ۪ن کُل آسہِ 30-35 کُل آسہِ، تَتھ لَگَن 8-10 لیٖٹَر آب وٕنکٮ۪س، یہِ سٕپرے سٔلیوٗشَن 8-10، یِم چھِ 15-18 لیٖٹَر تہِ، مہربٲنی کٔرِو سُہ نہٕ کَرُن کِہیٖنۍ. دٔیِم چیٖز یُس تِم چھُک چھِ تھاوان نوزلہِ ہُنٛد چھُک، نوزلہِ ہِنٛدۍ چھُکِس منٛز کیٛاہ چھِ یِم کٲم کَران، یِم چھِ تَتھ منٛز چھِ آسان، یہِ چھِنا ٹرٛپٕل ایٚکشَن نوزَل، ییٚتہِ چھِ اَسہِ ٹرٛپٕل ایٚکشَن نوزَل، تہٕ یِم چھِ تَتھ چھِ نہ ٹرٛپٕل ایٚکشَن گوٚو ترٛیٚیہِ قٕسمٕکۍ سٕپرے نیران. اَکھ گوٚو چھُک دوٗر تام واتہِ، بیٛاکھ گوٚو مِسٹ فاین سٕپرے نیرِ. یِم ٲسۍ تَن فاین سٕپرے سٕے پٮ۪ٹھ تھاوان فاین سٕپرے، مطلب گوٚو وٕچھو ڈرٛاپلیٹ سایز ٲسۍ کَم، ڈرٛاپلیٹ گژھن کَم، یُتھُے ڈرٛاپلیٹ سایز کَم آسہِ اَتھ چھِ اِوٕن کَوریج. وٕچھ حظ بہٕ یِتھ پٲٹھۍ وَنہٕ بہٕ، اگر ویوٚٹھ روٗد پیٚیہِ، ویوٚٹھ روٗد اگر پیٚیہِ سُہ کَرِ نہٕ سٲرسٕے اوٚدُر کینٛہہ، نیُک روٗد پیٚیہِ سُہ چھِ کَران سٲرسٕے اوٚدُر. یہِ چھُس بہٕ کٲشِر پٲٹھۍ مِثال دِوان. یِتھَے پٲٹھۍ چھِ اگر ڈرٛاپلیٹ سایز کَم روٗد گوٚو سُہ کَرِ اِوٕن کَوریج، اِوٕن کَوریج گوٚو سارنٕے جایَن واتہِ، کُلہِ کِس کوٗنَس کوٗنَس واتہِ سُہ. اگر سُہ ویوٚٹھ تھوٚو اَسہِ ڈرٛاپلیٹ سایز، یُس نہ اَتھ چھُک چھُ نیران سُہ زَن تھوٚو اَسہِ ویوٚٹھ، سُہ واتہِ نہٕ کُلِس پوٗرٕ کِہیٖنۍ، سُہ گوٚو کُنہِ جایہِ میٖڈیَم سایز. یہِ چھُس اَکثر وٕچھ مےٚ باغہٕ وٲلۍ اَتھ پٮ۪ٹھ تہِ کَران چھُک تھاوان زیادٕ، کُلِس میلہِ سٕپرے زیادٕ، سۄ چھَنہٕ کَتھ کینٛہہ. کَتھ چھِ اگر یِم فایِن تھاوَن، ہلکہٕ میٖڈیَم سایزُکٕے ڈرٛاپلیٹ تھاوَن، تَمہِ سۭتۍ میلہِ کُلِس پوٗرٕ کَوریج. گوٚو یہِ اَسہِ ٹارگیٹ چھُ کیوٚم مارنُک، سُہ گژھِ اَسہِ مُکمل، سُہ گژھِ پوٗرٕ اَسہِ مُکمل گژھِ سُہ. کیٛازِکہِ اکثر وٕچھ مےٚ یہِ، وٕچھ حظ أڑۍ زٔمیٖندار وٕچھ مےٚ ہے تیٖل نہٕ حظ کٲمٕے کَران، ٹھیٖک چھُ مِتر اَسہِ کوٚر پَتہٕ پَنُن ایٚکٕسپیرِمٮ۪نٛٹ، اَسہِ آو ٹھیٖک رِزَلٹ. مطلب یِم شِکایتہٕ آیہِ ہے تیٖل نہٕ حظ چھُنہٕ کٲمٕے کَران، سَنجو سِکیل یا ریڈ مایِٹ چھِ آسان، یِم حظ چھِنہٕ پوٗرٕ مانان کِہیٖنۍ. ریٖزَن کیٛاہ چھُ؟ ریٖزَن چھُ فالٹی سٕپرینٛگ ٹیکنالجی. باغن ژٕ کر چھِرکاو، یاد تھاو اسکھ ناو، ایچ پی ٹی ایس کُل تیٖل ترٛاو، شُدھدار میوٕ وۄپداو. اپنے میوہ باغات کو شاندار اور جاندار بنانے کے لیے ایچ پی ٹی ایس او سپرے آئل کا استعمال آج ہی کریں. زرعی یونیورسٹی اور سینٹرل انسیکٹ بورڈ کی طرف سے تسلیم شدہ ایچ پی ٹی ایس او آئل آپ کے میوہ باغات کو نہ صرف سنجو سکیل اور ریڈ مائٹ جیسی بیماریوں سے بچاتا ہے، بلکہ کشمیر کے میوہ باغات کا محافظ ایچ پی ٹی ایس او آئل. 60 سال سے کشمیر کے ہر فروٹ گرور کا آزمایا ہوا ایچ پی ٹی ایس او آئل، کشمیر میں سب سے پرانا اور آزمایا ہوا آئل سپرے جس پر گھر گھر کا بھروسہ ہے. ایچ پی ٹی ایس او واٹر وائٹ پریمیم آئل، جو آپ صرف 7 لیٹر پانی میں 1 لیٹر ایچ پی ٹی ایس او آئل استعمال کر کے اپنے باغوں کو چھڑکاؤ کر سکتے ہیں. خریدنے کے لیے وزٹ کریں ایچ پی ٹی ایس او کے با اختیار ڈیلر گوسیا موٹر، شریف آباد، متسل، انصاری ٹویوٹا بائی پاس، سری نگر. مزید معلومات کے لیے رابطہ قائم کریں 7006258456 یا 7006436484.